صل على محمد۔ بیٚیہِ وَنَے ژٕ، أسۍ کم گٔے تُہۍ تہٕ بہٕ؟ أسۍ وَنو علی علیہ الصلوۃ والسلام سٕنٛز ثنا خوٲنی۔ أسۍ لیکھو مداحِ علی علیہ الصلوۃ والسلام۔ صاحبِ کلام دپان کہِ کعبُک رُتبہٕ گوٚو دُبالا، ییٚلہِ کعبس اندر آے جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ حٲجی ییٚلہِ حجس چھُ گژھان، أمِس چھُ یا تہِ بوسہٕ دیُن حجر الاسودس، نتہٕ تتھ نزدیٖک واتنٕچ کوٗشِش کرٕنۍ۔ توتہِ پوٗرے اتھٕ سۭتۍ سلام تہِ چھِس کرٕنۍ۔ مگر ییٚلہِ بدُنیا آے علی علیہ الصلوۃ والسلام، پایہِ مُبارک ترٛووُکھ اتھ کعبس اندر، دپان پیشٲنی مُبارک ترٛووُکھ اتھ حجر الاسودس پٮ۪ٹھ۔ سُے سجدٕ کوٚر خالقن گۄڈٕنیتھ قبوٗل تہٕ بندن کوٚرُن فرض، یِیِو سا تہٕ نٔمِو سا کتھ کُن؟ خانہ کعبس کُن۔ صلوات۔ صل على محمد وآل محمد۔ اگر اسلامُک قبلہٕ خالقن کُنہِ ساتہٕ تبدیٖل کوٚر، مگر ینہٕ پٮ۪ٹھ علی علیہ الصلوۃ والسلام خانہ کعبس منٛز بدُنیا آے، تا روزِ قیامت روزِ اسلامُک قبلہٕ خانہ کعبہٕ۔ صلوات۔ صل على محمد وآل محمد۔ کیٛاہ وَنان صاحبِ کلام؟ کۭتیٛاہ خۄش قسمت چھِ أسۍ۔ أسۍ چھِ وَنان، أسۍ چھِ شیعانِ علی۔ کِتھ پٲٹھۍ کوٚرمُت خالقن رُتبہٕ دیُتمُت علی علیہ الصلوۃ والسلامس؟ تٕہٕنٛدِ قدم، کیٛاہ وَنان صاحبِ کلام؟ ییٚلہِ پایہِ مُبارک پیٚیہِ علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِ، تٕہٕنٛدِ قدم حجر الاسود سپُن وٲجِب۔ صل على محمد وآل محمد۔ پایہِ نازنیٖن وٲجِب الاحترام سپُد۔ توٚتام ٲس صرف اکھ سنٛگ، توٚتام ٲس اکھ کٔنۍ۔ ییٚلہِ پایہِ مُبارک ترٛوو نا سٲنۍ مولانا علی مرتضیٰ علیہ الصلوۃ والسلامن، یہِ سپُد سانہِ خٲطرٕ احترام وٲجِب کرُن۔ صلوات۔ صل على محمد وآل محمد۔ سپُن وٲجِب۔ تنہایی۔ سون سجدٕ گاہ تھاوُن مستطیل سپُد تتے پٮ۪ٹھٕ، ییٚتہِ پٮ۪ٹھٕ خالقس علی مرتضیٰ علیہ الصلوۃ والسلامن یہِ سجدٕ کوٚر کعبس اندر، تتے پٮ۪ٹھ سپُد یُس أسۍ سجدٕ گاہ چھِ شیعانِ علی تھاوان، یہِ چھُ تتے پٮ۪ٹھ آمٕژ یہِ رٮ۪وایت، یہِ مستطیل کہِ سجدٕ گاہس پٮ۪ٹھ کٔرِو سجدٕ خالق اکبرس۔ صلوات۔ صلی علی محمد و آل محمد۔ سپُد مستطیل تنہایی۔ صلی علی محمد و آل محمد۔ لوٚب کوٚر۔ صلی علی محمد و آل محمد۔ یِتھ پٲٹھۍ وَنان صاحبِ کلام، خدا سوٗزنَس رحمت روزِ جمعہ چھُ سٮ۪ٹھاہ عظیٖم دۄہ چھُ۔ اَمہِ قۄربٲنی رنٛگہٕ یُس أسۍ خالقس پیش چھِ کران، خالقس کرو دعا، دپوس خدایہِ، شفیع چھُ یِہوٚے شہزادٕ مسلم کوکو کران دعا۔ پروردگارا، اگر یتھ مجلسہِ منٛز کانٛہہ قرض دارا چھُ، کٲنٛسہِ قرض دارن التماسِ دعا کوٚرمُت چھُ، پروردگارا، تِہنٛدِس قرضس کر ادٲیی۔ اگر کانٛہہ یتھ مجلسہِ منٛز کورِ مولا چھُ، پۄترٕ مولا چھُ، کُنہِ رنٛگہٕ مُشکِلس منٛز ہٮ۪نہٕ چھُ آمُت، پروردگارا، تِہنٛدٮ۪ن مُشکِلاتن کر آسان۔ خدایہِ شفیع چھِ مُشکِل کُشا علی مرتضیٰ علیہ الصلوۃ والسلام۔ بیٚیہِ یِہوٚے أزیُک مُسافِر شہیٖد شہزادٕ مسلم۔ خدایہِ، یَس یہِ دیٖنی و دُنیٲیی حاجت چھُ، تَس تہِ تھاو روا۔ بیمارن بخش شفا۔ مدِ نظر کانٛہہ بیمار، بیمار دارن التماسِ دعا کوٚرمُت۔ خدایا، یتھ مجلسہِ منٛز اگر کانٛہہ بیمارا چھُ، بحق محمد و آل محمد، پروردگارا، یتھ ساتس منٛز کرو شفایہِ کاملہ۔ آمین۔ بر محمد و آل محمد صلی اللہ۔ صلی علی محمد۔ کِتھ پٲٹھۍ چھِ سانٮ۪ن گرن منٛز قۄربٲنی ہُنٛد اہتمام سپدان؟ یہِ قۄربٲنی ہُنٛد جانور گژھِ سٮ۪ٹھاہ ٹوٹھ آسُن۔ بہتر گوٚو کہِ اگر گرِکُے روٚچھمُت آسہِ، مگر اولاد سٕنٛدِ کھۄتہٕ بہتر بٔڑ قۄربٲنی چھَنہٕ کانٛہہ۔ یِتھ پٲٹھۍ دَپان یہِ صاحبِ کلام، ییٚلہِ حضرت ابراہیمن کعبس وسعت ییٚلہِ حضرت ابراہیمن کعبس کٔنۍ ترٲو، کوٚرُن گوٚبُر قۄربان۔ تھوٚد پہن وَنُن پھیرِ۔ حضرت اسماعیل کوٚرُن قۄربان فی سبیل اللہ، خالق سٕنٛزِ وَتہِ منٛز۔ یہِ سُنت چھِ أسۍ آز تہِ برونٛٹھ پکناوان۔ کوٚرُن گوٚبُر قۄربان فی سبیل اللہ۔ اما خالقہٕ سٕنٛزِ بارگاہہِ منٛز آس آلو۔ کیٛاہ آلو آس؟ آس واے۔ وۄنۍ آس یِہوٚے ندا۔ یا ابراہیم، ژےٚ کوٚرُتھ خالقِ اکبر سٕنٛزِ بارگاہہِ، خالقِ اکبر سٕنٛزِ بارگاہہِ منٛز دیُتُتھ ژےٚ یہِ قۄربٲنی۔ خالقن کٔر نہٕ یہِ قۄربٲنی قبوٗل۔ وۄنۍ آس کہِ حضرت اسماعیل کرُن خالقہٕ سٕنٛزِ اتھ بارگاہہِ منٛز قۄربان۔ اگرے ژےٚ کعبہٕ بنووُتھ، یا تمام عالمِ اسلامٕکۍ مُسلمان تا روزِ قیامت سجدٕ کران۔ یہِ گوٚو تِم نمن۔ اگر ژےٚ یہِ تعمیٖر کوٚرُتھ یوٗتاہ بوٚڑ، یوٗتاہ مُتبرک، اتھ گژھِ بٔڑٕے قۄربٲنی تہِ آسٕنۍ۔ خالقہٕ، بہٕ کیٛاہ دِمہٕ؟ دوٚپنَس، اسماعیل چھُے، اسماعیل کَرُن قۄربان، اولاد کَرُن قۄربان۔ الہام آس مٲلِس ماجہِ، دُنیاہَس چھُ دستوٗر، أمِس چھِ اولاد سٕنٛز درد آسان، کۭتیاہ آسان ییٚتہِ صاحبِ اولاد۔ خالقِ اکبر تھٲینو اولادن ہُنٛد سایہِ موٗجوٗد۔ کۭژاہ درد چھِ آسان یہِ اولاد سٕنٛز۔ اما یا ابراہیم، ژےٚ یی شفقت قبلی، ژےٚ یِنَے جذبات، خبر ژٕ ما کوتٲہی کرکھ یہِ خالقہٕ سُنٛد امر پوٗرٕ کرنس۔ تیٚلہِ کیٛاہ حض کرٕ؟ دوٚپنَس، چشمن گنٛڈ پٔٹ، اَدٕ کٔرۍ تیٚلہِ اسماعیل قۄربان۔ خالقہٕ سُنٛد الہام اوس، امتحان اوس ابراہیمس۔ جنتہٕ منٛز آو دُمبہٕ اننہٕ، یُس اتھ جایہِ قۄربان سپُد۔ مگر ابراہیم، اتھ کوٚرُتھ کعبہٕ تعمیٖر، خالقہٕ سُنٛد یہِ مُتبرک کعبہٕ کوٚرُتھ تعمیٖر۔ بیٚیہِ عالمِ اسلامٕکۍ مُسلمان یتھ طواف کران، یوکُن سجدٕ کران۔ مگر ابراہیم، ژےٚ چھے خبر، خالقن چھُ أکِس عملہِ امہِ کھۄتہٕ تھوٚد۔ خالقن چھُ امہِ کھۄتہٕ اکھ عملہ بہتریٖن قرار دیُتمُت۔ ابراہیم دپان، کۭژاہ بہتریٖن، کۭژاہ بہتریٖن۔ دوٚپنس، اکھ کوٚرُتھ ژےٚ کعبہٕ تعمیٖر، بیٚیہِ دیُتتھن نیٚچوٗ قۄربان۔ ییٖتیٛاہ اتھ ژےٚ خالق حسنات چھُے لیکھان، تمہِ کھۄتہٕ ژٔرۍ 70 گنہٕ حسنات دِیی خالقِ اکبر۔ کتھ حض عملہِ، یتھ عملہِ خالقن أسۍ چھِ کٔرمٕتۍ اُمیدوار۔ کۄس عمل؟ یا ابراہیم چھُے۔ نَرِ تُلِو، نَرِ تُلِو، حضراتو، نَرِ تُلِو، یِمن مُسٲفِرن۔ یا ابراہیم چھُ یا۔ اما سانہِ کلامن چھُنہٕ دوٚپمُت امام حسینس لٲگِو وَدُن۔ نہ، البتہ کعبُک ثواب، حجٕکۍ ثواب، ستن حجن ہٕنٛدۍ ثواب۔ اگر میانٮ۪ن بُزرگن ہٕنٛز، اگر میانٮ۪ن دوستن ہٕنٛز اکھ اکھ نٔر وۄتھِ لیلہٕ، ستن ستن حجن ہٕنٛدۍ ثواب چھِ۔ آز وَنو تُلِو نَرِ، پسکان چھِ تنگ کران۔ مشہوٗر کٔرِو نبی مصطفیٰ علیہ الصلوۃ والسلام۔ یا ابراہیم چھُ یا۔ حضراتو، آز چھِ مکس منٛز اما امام حسینن ترٛوو یہِ حج۔ خالق اکبرن کریو تِمن امام حسینن حج مشہوٗر۔ نرِ تُلیو، نرِ تُلیو امام حسین ناو۔ امام حسینس کٔرِو اتھ مُصیبتس لیل۔ یا ابراہیم چھُ۔ اے ذاکر صٲب، اے بہٕ وَنہٕ اَکھ لَٹہِ ذاکر صٲب، اے بہٕ وَنہٕ اَکھ لَٹہِ۔ خدایا، سانٮ۪ن گرن اندر چھِ بٮ۪مار۔ خدایا، أسۍ چھِ مُشکِلن منٛز آمٕتۍ۔ پروردگارا، سانٮ۪ن بٮ۪مارن بخش شفا۔ سانٮ۪ن مُشکِلن کر آسان۔ تُہۍ دیٖوُس وَدان لولہٕ سان، دیٖوُس لالا۔ یا ابراہیم چھُے۔ یِتھَے امام حسین۔ ذاکر صٲب، اے ذاکر صٲب، اے ذاکر صٲب، اے ذاکر صٲب، اے ذاکر صٲب، بیٚیہِ وَن اَکہِ لَٹہِ۔ خالقِ اکبر، خدایا چھِ یِم سٲنۍ آہو نالہٕ وسیٖلہٕ، سانٮ۪ن مُشکِلاتن کٔرِتھ۔ آمین یا اللہ۔ اگر أکِس راتس، أکِس دۄہس اِمام حُسینس، اگر ژٕ سٲرٕے زندگی أمۍ سٕنٛدِ ناوٕ راتھ دۄہ روزان، أکِس أکِس لیلہٕ کرنس منٛز چھِ خالق اکھ اکھ کعبہٕ بناوان۔ چھُے رضایہِ خۄدا مظلوٗمس ٲسۍزٮ۪س راتھ دۄہ۔ یا ابراہیم، اگر ژےٚ خالقہٕ سٕنٛز رضا ضروٗرت چھے، تیٚلہِ کیٛاہ کٔرۍ زِ؟ شرط کیٛاہ چھُے؟ اگر ژےٚ خۄدا چھُے رٲضی کرُن، شرط چھُے مظلوٗمس ٲسۍزٮ۪س راتھ دۄہ۔ مظلوٗمس ٲسۍزٮ۪س راتھ دۄہ۔ اگر ژٕ أکِس راتس ہُشار روزکھ اِمام حُسینہِ خٲطرٕ، اَکہِ کعبہٕ بناونہٕ۔ صبر بلاے لگے۔ مظلوٗمس ٲسۍزٮ۪س راتھ دۄہ۔ لاگہس تاجی دٲری امام حسینس۔ شب بیدٲری کرکھ بلاے لگے۔ صبر بلاے لگے، ذمہ دٲری۔ چھُ رضایہِ خدا۔ حسین۔ تس کورِ وٲلِس مٲلِس۔ اگر امام حسینس أکِس راتس منٛز اکھ کعبہٕ بناونُک ثواب دِیہِ، سانہِ جنگہِ منٛز بلاے لگے۔ چھُے رضایہِ خدا کربلا کِس مسافرس ٲسِس روزان۔ اگر ژٕ راتس امام حسینس ونکھ، زن بنووُکھ أکِس راتس اکھ کعبہٕ۔ ییٖتیٛاہ زندگی منٛز، ییٖتیٛاہ ہن رٲژن امام حسینس ونکھ، تاجی دار لاگکھ، تیٖتیٛاہ کعبہٕ بنن۔ پگاہ تہِ یی تیٖتیٛاہ کعبہٕ بناونہٕ کھجر خٲطرٕ۔ مگر یِہوٚے اکھ قۄربٲنی نہٕ کینٛہہ۔ از چھُ شہزادٕ مسلم سُنٛد وفات۔ یہِ کوفُک مسافر ییٚلہِ درٛاو ووت کوفس منٛز، بلاے لگے۔ بہٕ وَنہٕ، بہٕ وَنہٕ۔ دَپان ییٚلہِ واژٕ بیٖبہٕ اتھ کوفہٕ مسجد منٛز، اتہِ وُچھُکھ مسافر خۄش کوٚرمُت۔ یہِ قبر آسہٕ بیٖبہٕ وارِ وارِ نالہٕ رٹان، لوٚت لوٚت آسہٕ ودان، کیازِ بچہِ شاہ کڑنس اوس نہٕ واو۔ دپان آسہٕ سانہِ غریٖبہٕ، وَلہٕ أسۍ آیے، أسۍ آیے کربلا پٮ۪ٹھٕ، وَلہٕ اَسہِ چھُے وۄنۍ گژھُن شام، وۄنۍ نیر اَسہِ سۭتۍ شام۔ مگر سانہِ بایہِ، اَسہِ چھُ پٮ۪وان سُہ منظر یاد، ییٚمہِ ساتہٕ ژٕ بابس پٮ۪ٹھ کھۄر حج کران، یِمو زون حج اکبر، ییٚمہِ ساتہٕ ژےٚ کوٗفی ٲسی شہیٖد کران۔ کیٛاہ ٲسی کران؟ ترٛووہکھ ییٚلہِ بامہٕ پٮ۪ٹھٕ، کران ٲسی سنٛگ باران، کنہِ ٲسی لایان ژےٚ سانہِ غریٖب۔ اما ییٚلہِ کربلا سپُد، شہزادٕ مسلمس ودان یِم ہمشیر، اما ییٚلہِ کربلا سپُد، اتھ کربلاہس منٛز گٔیہِ واریاہ پوٚترٕ ماجہِ وۄتہٕ لٲج۔ اکھ پوٚترٕ موج گٔیہِ وۄتہٕ لٲج۔ تٔمۍ سٕنٛدۍ خانہٕ مٲلۍ سٲنۍ آگن امام حسینن حج ترٛوو۔ درٛاو کربلا۔ بیٛاکھ پوٚترٕ موج تہِ گٔیہِ وۄتہٕ لٲج کربلاہس منٛز۔ ژٕ وَن تو، مےٚ گژھِ معٲفی دِنۍ، یہِ چھِ طویٖل مرثی، بہٕ چھُس مۄختصر کران۔ بیٛاکھ پوٚترٕ موج تہِ گٔیہِ وۄتہٕ لٲج، ییٚمۍ پنُن 18 وُہُر مہراز حضرت شہزادٕ علی اکبر ترٛوو۔ رٮ۪وایتن اندر چھُ اختلاف۔ سے دپان، ژٔج جناب شربان، سۄ وٲژ غارس منٛز۔ اما غارس منٛز ہیوٚت نا قرار۔ دپان ییٚلہِ أمۍ پوٚترٕ دادیُک بُخار آس، ییٚلہِ أمۍ پوٚترٕ دادیُک جل آس، اَمہِ غارٕ منٛز درٛایہِ پوٚترٕ موج جناب شربان واپس۔ وٕچھان ٲس نیٚبٕرۍ کِنۍ اوس بہار آمُت، پوش ٲسۍ پھٔلمٕتۍ۔ یاد ٲس کران میانٮ۪ن گوٚبرن ہٕنٛدِس بہارس کیٛاہ گوٚو؟ میٲنِس باغس کیٛاہ گوٚو؟ کیٛاہ ٲسٕس وَنان جناب شربان جناب علی اکبر علیہ الصلوۃ والسلامس؟ شوٗبہِ ہے یتھ صبرس ژےٚ فدا۔ ٲسٕس دِوان، آہ دید لٔگیو۔ اسماعیل جناب شہزادہ علی اکبر علیہ الصلوۃ والسلام، بیٚیہِ ابراہیم سُنٛد اسماعیل، یِمن دۄنوٕنی ہٕنٛز قربٲنی کٔر خالقن قبوٗل۔ اما یہِ موج کیٛاہ ٲسٕس وَنان جناب علی اکبرس؟ ماجہِ چھُ اُمید آسان اولادن ہٕنٛز، کیٛاہ ٲسٕس وَنان؟ آ موج لٔگیو۔ یَپٲرۍ کَم، یَپٲرۍ، یَپٲرۍ۔